ٹاٹھیو بچو، السلام علیکم۔ ٲٹھمہِ جمٲژ ہٕنٛدۍ بچہٕ کڑن پنٕنۍ کشمیٖری کِتاب۔ اتھ پوٚر اسہِ سبق نستہٕ پھوٚپھٕچ۔ وۄنۍ چھِ اسہِ اتھ سوال کرٕنۍ ٲٹھمہِ جمٲژ ہٕنٛدِ باپتھ۔ سوالن ہٕنٛدۍ جواب لیکھِو۔ گۄڈنیُک سوال چھُس، نبہٕ تہٕ حبہٕ کیٛازِ بیٖٹھۍ بیوٚن بیوٚن؟ دَپان، نبہٕ تہٕ حبہٕ ٲسۍ بٲے بارٕنۍ زٕ، سُہ پوٚروٕ تۄہہِ لیسنہِ منٛز، سبقَس منٛز پوٚروٕ سُہ تۄہہِ۔ تِم کیٛازِ بیوٗٹھۍ بیوٚن بیوٚن، گٔے الگ الگ کیٛازِ بیٖٹھۍ؟ جواب چھُس، نبہٕ اوس سیوٚد ہوٚل تہٕ قٲفِل، حبہٕ اوس جکھن وول۔ نبہٕ اوس حبٕنۍ کانٛہہ کتھ مانان، توے درٛاے یِم بیوٚن بیوٚن۔ دَپان، نبہٕ نسا اوس نہٕ حبٕنۍ، نبہٕ اوس بیکل، بیٚیہِ اوس سُہ کایل۔ سُہ اوس نہٕ کٲم کرن وول نفر کِہیٖنۍ۔ سُہ نسا اوس نہٕ بٲے سٕنٛز، حبہ اوسُس بٲیِس ناو، سُہ اوس نہٕ تسٕنٛز کٕہٕنۍ کتھ مانان، توے پیوٚو تِمن الگ الگ نیرُن۔ خۄجن کیٛاہ شرط تھوٚو نبس؟ خۄجن کیٛاہ شرط تھوٚو نبس؟ نبہٕ گوٚو خۄجس نِش موٚہنی کَنہِ بیٚہنہِ، تٔمۍ تھوٚونس کینٛہہ شرط۔ جواب چھُس، خۄجن دوٚپُس، مےٚ گژھِ سُہ موٚہنیوٗ آسُن، ییٚمِس نہٕ زانٛہہ ژکھ کھسہِ، تہٕ ییٚمہِ ساتہٕ ژکھ کھسٮ۪س، تَمی ساتہٕ ژَٹَس بہٕ نَس۔ خۄجن ووٚننَس، کَس ووٚنُن؟ أمِس نبس۔ دوٚپنَس، مےٚ گژھِ سُہ موٚہنیوٗ آسُن، بہٕ چھُسَن سُہ موٚہنیوٗ ژھانٛڈان، یَس بہٕ کانٛہہ تہِ کَتھ وَنہٕ، تَس گژھِ نہٕ شرارت کھسُن کِہیٖنۍ، کیٛازِکہِ اگر ہسا تٔمِس شرارت کھوٚت، بہٕ ژَٹہٕ تٔمِس نَس۔ بیٛاکھ سوال، نبس کیٛازِ کھٔژ ژکھ؟ نبس کیٛازِ کھٔژ ژکھ؟ جواب چھُس، ییٚلہِ خۄجن دوٚپُس، شامن أنۍ زِ کھیوٚن چیوٚن تہٕ زالُن پانس سۭتۍ، نبہٕ اوس دۄہس داند وایان وایان تھوٚکمُت تہٕ تس اوس انٛگہٕ انٛگہٕ وۄکان۔ خۄجن ووٚننس، اوٚنتھا کھٮ۪ن چٮ۪ن تہٕ زالُن؟ نبن ووٚننس، اہن حض، بہٕ کتہِ انہٕ ہا؟ سُہ کتہِ انہٕ ہا؟ ژٕ حض چھُکھ، ژٕ کُس ظُلما چھُکھ کران؟ نبس کھٔژ ژکھ، نبس کھٔژ یِہے ژکھ تہٕ خۄجن ووٚننس، خۄجن نیٖنس نس ژٔٹِتھ۔ دَپان نبن، ییٚلہِ ہسا خۄجہِ آو شامن پان گرٕ، داند اوس وایان دۄہس، دوٚپنس، ژےٚ اوٚنتھا زیُن تہٕ کھیوٚن چیوٚن پانس سۭتۍ؟ دوٚپنس تٔمۍ، دوٚپنس، نہ، مےٚ نہ حض اوٚن نہٕ پانس سۭتۍ کینٛہہ، ژٕ کُس کتھا، ژٕ کُس ظُلما چھُکھ کران؟ بہٕ دۄہس داند اوسُس وایان، بہٕ کپٲرۍ انہٕ ہا؟ تہٕ ژٕ کُس ظُلم چھُکھ کران؟ أمِس کھٔژ یِہے ژکھ تہٕ خۄجن نیٖنس نس ژٔٹِتھ۔ پتہٕ چھُ بیٛاکھ سوال، خۄجن کتھ شرطس پٮ۪ٹھ روٚٹ حبہٕ طلبس؟ خۄجن کتھ شرطس پٮ۪ٹھ؟ یِمو تھٲیِکھ شرطہٕ شروٗط، یِمو تھٲیِکھ شرط، أتی روٚٹ أمۍ پانس موٚہنی کنہِ۔ حبہٕ گوٚو پتہٕ تٔمِس انتقام ہیٚنہِ، أمۍ سُنٛد بوے، ییٚلہِ تٔمِس بٲیِس ژٔٹٕکھ نس۔ جواب چھُس، اتھ طلبس پٮ۪ٹھ کہِ اگر ژکھ کھسی، بہٕ ژٹے نس۔ دوٚپنس، بہٕ رٹتھ ژٕ اتھ طلبس پٮ۪ٹھ، بہٕ رٹتھ ژٕ موٚہنی کنہِ، اگر ژےٚ ژکھ کھٔژٕے، بہٕ ژٹے نس۔ حبس کِتھ کٔنن کوٚر کھٮ۪ن چٮ۪ن تہٕ زالُن تیار؟ حبن کِتھ کٔنن کوٚر کھٮ۪ن چٮ۪ن تہٕ زالُن تیار؟ دپان، حبن ہسا کٔر، کٹھ اوٚنُن مٲرِتھ، کٹھ مورُن، الہٕ بانہِ پھٕٹرٲوٕن تہٕ کۄلہِ منٛز اوٚنُن آبہٕ ہن۔ کۄلہِ منٛزُک اوٚنُن آب۔ دَپان، أمِس ٲسۍ دۄہَس تیٖر تہِ أمۍ دِتمٕتۍ رٲچھ، تیٖر پانٛژھ ٲٹھ، دوٚپمَس، یِم رٔچھۍ زِ اَپٲری۔ تہٕ أمۍ مور کَٹھا اَکھ، اَلہٕ بٲنۍ ٲسٕس سۭتۍ، داند وایان وایان ژھٕنِن سُہ اَلہٕ بٲنۍ پھٕٹرٲوِتھ تہٕ اوٚنُن کۄلہِ منٛز تہِ آبہٕ ہن۔ پَتہٕ چھِ بیٛاکھ سوال، خۄجَس کیٛازِ کھٔژ ژَکھ؟ خۄجَس کیٛازِ کھٔژ ژَکھ؟ دَپان، خۄجَس کیٛازِ کھٔژ ژَکھ؟ خۄجہِ اوس أمِس مٲلِک۔ خۄجَس ییٚلہِ نۄقصان کوٚرُن، تٔمِس کھسہِ ہے نا ژَکھ، اَدٕ لاگہِ ہے سۄ پوش ژھٕنِس نٲلۍ۔ أمۍ کٔر أمِس کٲم، ییٚلہِ حبن نۄقصانَس پٮ۪ٹھ نۄقصان کوٚرنَس، گَرا لوٚگ پٔرٕن پرٛاٹہِ۔ دَپان، حبن ییٚلہِ نۄقصانَس پٮ۪ٹھ نۄقصان کوٚر، گۄڈٕ لوٚگ پٔرٕن پرٛاٹنہِ، گوٚو پٔرٕن گوٚو مکان پرٛاٹُن، گۄڈٕ ہیٚتِن بانہٕ پھٕٹراوٕنۍ۔ گۄڈٕ ژھٕنِن بانہٕ پھٕٹرٲوِتھ۔ کٔرٕن کٲم، بانَن کوٚرُن ٹَکھ ٹُکھ، بیٚیہِ کوٚرُن مکانَس، بیٚیہِ یہِ ژھٕنِن اَلہٕ بانہِ وَلہٕ بانہِ سورُے کینٛہہ پھٕٹرٲوِتھ۔ تہٕ خۄجَس کھوٚت واریاہ شرارت۔ شۄنٛگَن وِزِ لوٚگ کٲم کَرنہِ۔ دَپان، یِتھ پٲٹھۍ شۄنٛگان چھِ لوٗکھ، یہِ چھِ کَران کٲم۔ یہِ چھِ ہٮ۪وان کٲم کَرٕنۍ۔ تہٕ کامہِ وِزِ شۄنٛگنہِ، یِتھ پٲٹھۍ کامہِ ہُنٛد ٹایم اوس، تِتھ پٲٹھۍ اوس یہِ شۄنٛگ ترٛاوان۔ تَوَے کھٔژ خۄجَس ژَکھ۔ یِتھ پٲٹھۍ أمِس کٲم ٲس آسان، تِتھ پٲٹھۍ اوس یہِ شۄنٛگان۔ تَوَے کھٔژ خۄجَس ژَکھ۔ دوٚپُن، یہِ چھُ مےٚ اوٚنمُت دۄہَس کٲم کار کَرنہٕ خٲطرٕ، یہِ چھُ دۄہَس شۄنٛگان تہٕ راتَس چھِ کَران کٲم۔ بیٚیہِ چھُ بانَن ٹاس پَٹاس کَران، پٔرَن ژھٕنِن پرٛٲٹِتھ، گَرٕ ژھُنُن وٕڑٲیِتھ۔ أمِس اوس اِنتِقام ہیوٚن کَمیُک؟ پنٛنِس بٲے سُنٛد۔ أمِس اوس اِنتِقام ہیوٚن پنٛنِس بٲے سُنٛد، کیٛازِکہِ تَوَے کھٔژ نَبَس، تَوَے کھٔژ خۄجَس ژَکھ۔ وۄنۍ چھِ اَسہِ اَمِکۍ لفظ تہٕ معنی۔ سیوٚد ہول گوٚو بظٲہِر شریٖف، مگر کَتھٕ ماننَس تہٕ فِکِر تھاونَس منٛز آبَس وَروٕٹھۍ۔ کٲفِل گوٚو چٲلۍ ہاوَن وول، اَجے مِنٛگہِ ٹیوٗب تھاوَن وول۔ جَکھَن وول گوٚو محنتی۔ انٛگ انٛگ وۄکان گوٚو بدنہٕ کِس پرٛٮ۪تھ کُنہِ تانَس دَگ آسٕنۍ۔ زالُن، زیُن تہٕ ترٛیش بیتر یِم کھٮ۪ن چٮ۪ن تیار کرنہٕ خٲطرٕ دانَس منٛز زالنہٕ یِوان چھِ۔ تھپہِ تھارِ گوٚو بن بان منٛز۔ بلاے کھۄرن تل واتُن گوٚو مُصیٖبت نزدیٖک واتُن۔ پھٕٹہٕ پھرٛاٹھ گوٚو الباے پھالوٕنۍ سۭتۍ زٔمیٖنہٕ واجنٕچ زیٖٹھ ریٖکھ۔ دنٛد وزٕنۍ گوٚو ہیتن نیاے آسُن، جھگڑٕ گژھُن۔ پٔرٕن، سُہ زٔمیٖن ژکُل یَتھ پٮ۪ٹھ مکان بناونہٕ یِوان چھِ۔ فیل گوٚو شک، فی گوٚو شک۔ بیٚہہ وول گوٚو کٲم کار کرن وول، ییٚمِس نہٕ کٲم کرنٕچ ہٲل آسہِ۔ ہٲل گوٚو عادت۔ پھپھٕج گوٚو نستہِ ہُنٛد گۄڈٕ رٕژٕ کھنٛڈ۔ یِم کٔرۍ اَسہِ سوال۔ پتہٕ چھِ اَسہِ نِمٕکۍ سوال لیکھٕنۍ۔ نستہٕ پھپھٕج دٔلیٖلہِ منٛز ترٛےٚ کِردار، نبہٕ، حبہٕ تہٕ خۄجہِ۔ ترٛٮ۪نوَیو چھِ اَتھ منٛز پنٕنۍ پنٕنۍ کٲم کران۔ یِمو چھِکھ اَتھ منٛز ترٛٮ۪نوَیو پنٕنۍ پنٕنۍ کٲم کٔرمٕژ۔ یِم لیکھو أسۍ صُبحَس۔ وۄنۍ چھِ یَتھ یہِ زان۔ زان روٗز اَسہِ پَرنَے۔ زان، پھپھٕج چھِ اَکھ لُکہٕ کَتھ۔ یہِ چھِ اَکھ دٔلیٖل، لُکہٕ کَتھ۔ لُکہٕ کَتھ چھَنہٕ اَفسانٕکۍ پٲٹھۍ کٲنٛسہِ أکۍ اِنسانَن بَنٲومٕژ آسان۔ کینٛہہ اِنسان چھِ گۄڈٕنٮ۪تھٕے کانٛہہ لۄکُٹ بوٚڈ واقعہ بیان کران، کانٛہہ خیٲلی قٕصہٕ وَنان۔ سُہ چھُ اَکہِ پیٚیہِ پٮ۪ٹھ بیٚیِس پیٚیہِ تام زبٲنی زبٲنی واتان روزان۔ وَنَن وٲلۍ چھِ اَتھ ژَٹہٕ واٹھ کران روزان تہٕ یِتھ پٲٹھۍ چھِ یہِ سارنٕے لوٗکَن ہٕنٛز بناومٕژ تہِ ؤنۍمٕژ کَتھ بنان۔ لُکہٕ کَتھ منٛز چھِ اِنسانَن، چاروایَن، جاناوارَن، دٮ۪وَن، جِنَن، پٔرِیَن، تصرُف دارَن تہٕ بٲلٲیی فطرت زُو زٲژَن مُتعلِق قٕصہٕ تھٔرنہٕ آمٕتۍ آسان۔ عام لوٗکَن تہٕ تعریٖف دَرَن مُتعلِق تہِ چھِ لُکہٕ کَتھ میلان۔ لُکہٕ کَتھ چھِ خیٲلی ٲسِتھ تہٕ کُنہِ قومی، سیاسی، تاریٖخٕچ، نفسیاتی تہٕ کُلہُم پٲٹھۍ سمٲجی حالت زاننَس منٛز کُنہِ نتہٕ کُنہِ رنٛگہٕ مدد کران۔ وُنہِ چھِ لُکہٕ کَتھ سوٚمبرٲومٕتۍ لُکَن لیکھنہٕ یِوان۔ کٲشِر زبٲنۍ چھِ شُرٮ۪ن ہٕنٛدِ باپتھ تہِ واریاہ لُکہٕ کَتھٕ موٗجوٗد۔ پھپھٕج لُکہٕ کَتھ پٔرِتھ چھِ پرناوُن پرٛون گٲمی ماحول أچھن تل یِوان۔ یِتھٮ۪ن ہینٛگ دارن، غریٖبن، گرٛہستٮ۪ن ظُلُم آسہِ کران۔ نبس سۭتۍ خۄجہِ سُنٛد ورتاو وٕچھِتھ چھِ خۄجس خلاف نفرت وۄتلان تہٕ ژکھ کھسان۔ نبہٕ نہٕ بے بسی پٮ۪ٹھ چھِ غٲر آر یِوان۔ نبہٕ یہِ بے بسی پٮ۪ٹھ چھُ یِوان آر لوٗکن۔ حبنہِ چالٲکی سۭتۍ چھِ خوشی محسوٗس سپدان۔ کُل ہُم پٲٹھۍ چھِ یہِ لُکہٕ کَتھ پرٛون پرٛانہٕ وٲلِس اَسناوان۔ دَپان زان، یہِ ہسا چھِ اَکھ لُکہٕ کَتھ، یہِ چھِ اَفسانٕکۍ پٲٹھۍ کٲنٛسہِ اِنسانَن بَنٲومٕژ۔ اَفسانہٕ یِتھ پٲٹھۍ بَناوان چھِ، تِتھَے پٲٹھۍ چھِ بَنٲومٕژ یہِ کٲنٛسہِ اِنسانَن یہِ اَفسانٕکۍ پٲٹھۍ۔ دَپان سُہ چھُ اَکہِ پُیہِ پٮ۪ٹھ بیٚکِس پُیہِ تام زبٲنی واتان۔ وَنَن وٲلۍ چھِ اَتھ ژَٹہٕ واٹھ کَران روزان۔ یِم چھِ ژَٹہٕ واٹھ کران روزان۔ دَپان یِتھ پٲٹھۍ حظ چھِ سارنٕے لوٗکَن ہٕنٛز بَنٲومٕژ تہٕ کَتھ بَنان۔ یِتھ پٲٹھۍ یہِ لوٗکَن چھِ لَگان یہِ کَتھ اَتھِ، یہِ چھِ بَنان پَتہٕ یہِ لُکہٕ کَتھ۔ دَپان بیٚیہِ ہسا چھِ اِنسانَن، چاروایَن، دٮ۪وَن، جِنَن، پٔرِیَن ہٕنٛدۍ، تصرُف دارَن ہٕنٛدۍ زُو زٲژَن مُتعلِق قٕصہٕ تھر آننہٕ آمُت آسان۔ عام لوٗکَن تعریٖفَن دَرَن مُتعلِق چھِ کینٛہہ اَکھ کَتھ میلان۔ لُکہٕ کَتھ چھِ خیٲلی ٲسِتھ تہٕ کُنہِ قومی سیاسی تاریٖخَس نفس کُلُم پٲٹھۍ سمٲجی حالت زاننَس منٛز کُنہِ نَتہٕ کُنہِ رنٛگہٕ مدد کران۔ دَپان کٲشِر زبانہِ منٛز چھِ شُرٮ۪ن ہٕنٛدِ باپَتھ تہِ واریاہ لُکہٕ کَتھ۔ دَپان یہِ ہسا اوس پرٛانہِ پٮ۪ٹھ پرٛٲنۍ گام ماحول أچھنَے تَل یِوان۔ دَپان ییٚلہِ ہینٛگ دار غریٖب گرٛہستَن ٲسۍ ظُلُم آسان کران، نَبَس سۭتۍ خۄجہِ سٕنٛدِس ورتاوَس وٕچھِتھ چھِ خۄجَس خلاف۔ دَپان یہِ نَبَن کوٚر خۄجَس سۭتۍ، خۄجَن کوٚر نَبَس سۭتۍ، تَتھ پٮ۪ٹھ ہسا چھِ واریاہ لوٗکَن نفرت وۄتلان تہٕ أمِس ہسا کھٔژ ژَکھ۔ نفرت ہسا وۄتلے خۄجَس تہٕ پَتہٕ کھٔژٕس ژَکھ۔ بے بٔسی پٮ۪ٹھ چھِ آر یِوان، یُس ہسا بے بٔسی أمۍ نَبَن کوٚر أمِس، خۄجَن کوٚر أمِس نَبَس، اَتھ پٮ۪ٹھ ہسا چھِ یِوان واریاہ آر۔ تہٕ حَبہٕ یِنۍ چالٲکی سۭتۍ چھِ محسوٗس گژھان خوشی۔ حَبہٕ یِنۍ چالٲکی سۭتۍ چھِ گژھان محسوٗس خوشی۔ کُلۍ ہَم پٲٹھۍ چھِ لُکہٕ کَتھ پرٛان وٲلِس اَسناوان۔ دَپان چھِ یِم لُکہٕ کَتھ چھِ، یِم چھِ اَسناوان یِم پَرَن وول آسہِ۔ یُس پَرَن وول آسہِ یہِ کَتھ، یُس پَرَن وول آسہِ یہِ سبق، یُس یہِ پَران آسہِ، یہِ کَران آسہِ اَتھ مُطالعہ، تہٕ أمِس ہسا چھِ یِم لُکہٕ کَتھ واریاہ اَسناوان۔ ٹاٹھیو بچو، اللہ حافظ۔ وۄنۍ پَرو أسۍ پَگاہ یِہَن بیٚیہِ۔ باقٕے وَسَلام۔